إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في كلامه المجيد والفرقان الحميد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ودخل معه السجن فتيان قال إحداهما إني أراني أعصر خمرا وقال الآخر إني أراني أحمل فوق رأسي خبزا تأكل الطير منه نبئنا بتأويله إنا نراك من المحسنين. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الكريم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا عيبا إلا سترته ولا عسرا إلا يسرته. اللهم إنا نسألك الأمن والإيمان ونسألك الشكر والإحسان. اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء ولساننا من الكذب وأعيننا من الخيانة، فإنك تعلم خائنة الأعين وما تخفي الصدور. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم ارحم حالنا وارحم أحوالنا وارحم عيالنا، واحفظ إيماننا، واحفظ أولادنا، واحفظ عيالنا، واحفظ أموالنا يا خير الحافظين من جميع البلايا والأمراض. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بازو تیرے توحید کی، بازو تیری توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ بے شمار تعریف، تحمید، تقدیس، حمد، ثنا، شکر، سفاس، ازل تا ابد، کائنات کس لا شریک، لا زوال، لا یموت، لا مثال، معبود برحق، مسجود برحق، حاجت روا، مشکل کشا، فریاد رس، دستگیری کرن وول، عزت دن وول، مارن وول، عطا کرن وول، کورِ سوزن وول، نیٚچوۍ سوزن وول، بے روزگٲری دوٗر کرن وول، شفا بخشن وول، سارنٕے اموراتن ہٕنٛدۍ تدابیر زانن وول اکُے ذات، ذات ذوالجلال حضرت رب العالمین جل شانہ، جل مجدہ، جل جلالہ۔ اگرچہ بخاری شریفُک حدیث مبارک چھُ، انما الاعمال بالنیات، عملن ہُنٛد دار مدار چھُ کُلی طور نیتس پٮ۪ٹھ۔ یُس تہِ کانٛہہ انسان عمل کرِ، نیت آسٮ۪س مخلص، خلوص آسٮ۪س، ریاکٲری ورٲے، نمود ورٲے، شرکیاتو ورٲے، بدعاتو ورٲے، خرافاتو ورٲے، مخلص آسہِ پننِس اتھ عمل کرنس منٛز، یہِ چھُ اللہ تعالیٰ ہس نِش قٲبلِ قبوٗل۔ مخلصس سۭتۍ سۭتۍ، مخلص آسنس سۭتۍ سۭتۍ چھُس طریٖقہٕ کار۔ یہِ عمل کِتھ کٔنۍ کٔر رسول تاجدارن صلی اللہ تعالیٰ علیہ وآلہ وسلم، تتھ چھِ ونان أسۍ اتباع۔ یتھ تہِ عملہِ منٛز یِم زٕ چیٖز میلن، خلوص تہٕ اتباع، سۄ چھِ قٲبلِ قبوٗل حضرت رب العالمین جل شانہ، جل جلالہ، جل مجدہ۔ شریعتس منٛز، شریعت اسلامیہس منٛز کۭژاہ افادیت چھِ دۄنوٕنی، خلوصس تہِ تہٕ اتباعس تہِ۔ روایت فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ کوٚر عرض در خدمت محمد عربی صلی اللہ علیہ وسلم، ہتہٕ حض مےٚ کٔرتو زٲنۍ یاد، مےٚ بوزنٲوتو، مےٚ فرمٲوتو، قیامت کہِ دۄہ کُس آسہِ ساروٕے کھۄتہٕ زیادٕ مستحق تہٕ حقدار تُہنٛدِ شفاعتُک، یعنی شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ اُمت منٛز اولینو پٮ۪ٹھ آخرینس تام، ابو بکر صدیق رضی اللہ تعالیٰ عنہس پٮ۪ٹھٕ قیامت کِس صبحس تام یُس اُمتی زیٚیہِ، تتھ منٛز کُس آسہِ ساروٕے کھۄتہٕ زیادٕ مستحق تُہنٛدِ شفاعتُک؟ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، أسۍ ٲسۍ زٲنِتھ، أسۍ ٲسۍ امہِ کتھِ نِش زان یاب کہِ ہرگاہ کانٛہہ یہِ اسہِ یہِ سوال کرِ، سُہ ٲسِو تُہی۔ یعنی تُہُنٛد علم عرفان، تُہُنٛد تھنکنگ، سونچ وچار وٕچھِتھ اوس اَسہِ گُمان کہِ یہِ سوال پرٛژھِ نہٕ تۄہہِ ورٲے کٕہٕنۍ۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، تیٚلہِ بوز، قیامت کہِ دۄہ آسہِ ساروی کھۄتہٕ مستحق تہٕ حقدار سانہِ شفاعتُک سُہ شخص ییٚمۍ زندگی منٛز اکہِ لٹہِ پوٚرمُت آسہِ خلوص سان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، خلوص سان، مخلص پٲٹھۍ اکہِ لٹہِ۔ خلوص کیٛاہ گوٚو؟ پننِس وجوٗدس ترٛٲوٕن نظر، پننِس دِلس ترٛٲوٕن نظر۔ ہر تمنا دل سے رخصت ہو گئی، اب تو آ جا، اب تو خلوت ہو گئی۔ دِلس کُن ترٛٲوٕن نظر، پننِس گریبانس منٛز ترٛٲوٕن کلہٕ، پتہٕ دِژٕن پننِس توحیٖدس نظر کہِ مےٚ ما چھِ اللہ تعالیٰ ہس ورٲے ذرہ برابر کٲنٛسہِ مخلوٗقس پٮ۪ٹھ نظر۔ یہِ کرِ میانٮ۪ن مُشکِلن آسان، یہِ یی مےٚ مُصیٖبتس منٛز بکار، یہِ بخشم شفا، یہِ کرم دستگیری، یہِ سوزم اولاد، یہِ سوزم رزق، فلٲنۍ کرِ تاپھ، فلٲنۍ ترٛایہِ روٗد۔ یہِ ما چھم ذرہ برابر، آسٕرۍ دانس برابر ما چھم رایَن منٛز یا گرٛایَن منٛز رۄبس ورٲے کٲنٛسہِ ہٕنٛز اُمید؟ اگر یہِ اُمید رۄبس ورٲے أمۍ کٲنٛسہِ کُن گٔنٛڈمٕژ چھِ، یہِ گوٚو نہٕ توحیٖد پرُن۔ نہ، یہِ گوٚو نہٕ توحیٖد باوُن، کیازِ أمۍ چھُنہٕ خلوص سان توحیٖد سمجھمُتُے، اور یہِ آسہِ نہٕ قیامت کہِ دۄہ شفاعتِ محمد عربی صلی اللہ علیہ وسلمُک مستحق قطعاً تہِ۔ ییٚمۍ پنٕنۍ وِل، پنٕنۍ راے، پنٕنۍ خواہش، پنُن خواہشات نفس، پنُن پان، پنُن جان، پنُن اولاد، پنُن اہل عیال، پنٕنۍ سٲری مشکلات پھسرٲومٕتۍ آسن، حوالہٕ آسن کٔرمٕتۍ کائنات کِس کُنِس رۄبس، کُنِس پروردگارس۔ أمی پوٚر توحیٖد خلوص سان، اور یہِ آسہِ قیامت کہِ دۄہ ضروٗر بہ ضروٗر انشاءاللہ مستحق تہٕ حقدار شفاعت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ قرآن فرماوان سورہ کہفس منٛز، قل هل أنبئكم بالأخسرين أعمالا۔ تُہۍ فرمٲیِو یِمن یا رسول اللہ صلی اللہ علیہ وسلم، کٕمن؟ صحابہ کبارن، مخاطب چھِ أسۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ ؤلِو ونہوا تِم عملہٕ، ؤلِو ونہوا سۄ عمل یۄس تۄہہِ بڑٕ جانفشٲنی سان چھِو کران، یۄس تۄہہِ بڑٕ عقیدت سان چھِو کران، یۄس عمل تۄہہِ بڑٕ محنت سان، مشقت سان چھِو کران۔ قل هل أنبئكم بالأخسرين أعمالا۔ ونہوا سۄ عمل، سُہ چیٖز یُس تۄہہِ جانفشٲنی سان چھِو کران۔ هل أتاك حديث وجوه يومئذ خاشعة۔ سۄ عمل تھکے ماندہ، ییٚمہِ کہِ کرنہٕ سۭتۍ ژےٚ عٲرق پھٹُے، تھکاوٹ آیی، مال خرٕچ گوٚوُے۔ الذين ضل سعيهم بالحياة الدنيا ويحسبون أنهم يحسنون صنعا۔ سۄ عمل ونہوا یۄس نہٕ نۄقصان ورٲے، یۄس تۄہہِ تھکان تھکان کٔروٕ، یۄس تۄہہِ مال تہِ خرچووٕ، یۄس تۄہہِ انرجی تہِ ویسٹ کٔروٕ، یۄس تۄہہِ ٹایم تہِ لوگوٕ، یۄس تۄہہِ پنُن پان ختم کوٚروٕ، مگر قیامت کہِ دۄہ واتناوِ یہِ نۄقصانس۔ یہِ عمل واتناوِ خسارس۔ رۄبا، یِمو تاوان زدو نِش دِس نجات۔ سۄ گٔے سۄ عمل یۄس عمل درٛامٕژ آسہِ از دربارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم تسلیما کثیرا کثیرا۔ تذکرٕ چھُ چلان حضرت سیدنا یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ اللہ تعالیٰ ہن تٔمِس بادشاہس دِژ، ییٚلہِ یوسف علیہ الصلوۃ والسلام بادشاہ بنیو، رب العالمینن کٔرٕس عطا بادشاہت، خلافت و بادشاہت۔ امہِ پتن دپان اکہِ دۄہ چھُ، ییٚلہِ قحط چلان چھُ، قحط سٲلی چلان چھِ، أمۍ اوس تھوٚومُت پننٮ۪ن سٹور کیپرن ؤنِتھ، فوڈ اینڈ سپلائز محکمس ؤنِتھ، ہے، ہر کٲنٛسہِ جوانس، بُزرگس، بُڈس دیٖزیو 10-10 کِلوٗ۔ یہِ دی تتھ پٮ۪ٹھ بہٕ پونٛسہٕ۔ جوانا اکھ آو، عرض لوٚگ کرنہِ یِمن، وننہِ لوٚگ یِمن فوڈ اینڈ سپلائز محکمس۔ دوٚپنکھ، ہے، مےٚ دیٖتو توٚملس 10 کِلوٗ۔ یِمو دیُتُس۔ دوٚپُس، ہے نہ، یہِ لوٚگ وننہِ، دوٚپنکھ، ہے نہ، مےٚ دیٖتو 30 کِلوٗ۔ یِم لٔگِس وننہِ، یا یارا، اَسہِ چھُ آرڈر پٮ۪ٹھٕ، گورنمنٹ آرڈر چھُ 10 کِلوٗ دیُن، أسۍ دِموے 10 کِلوٗ۔ یہِ لوٚگ وننہِ، ہے، کینٛژھا کٔرِو مہربٲنیا، بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت، سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ آمُت، مےٚ دیٖتو زیادَے پہن، عیال چھُ بوٚڑُے پہن۔ یِم لٔگِس وننہِ، FCI کٲشِر پٲٹھۍ لوٚگُس وننہِ، یہِ فوڈ کارپوریشن لوٚگُس وننہِ، ہے، اگر ژےٚ زیادٕ چھُے نیُن، تیٚلہِ گژھ ژٕ بادشاہس نِش۔ سیدنا یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ گوٚو بادشاہ، السلام علیکم۔ کیٛاہ دٔلیٖل؟ ہتہٕ حظ، اَسہِ دِژ أمِس ٲدس 10 کِلوٗ، کٕنکس 10 کِلوٗ، مگر یہِ چھُ وَنان، مےٚ دِیِو زیادٕ پہن۔ اَسہِ چھُ آرڈر کوٚرمُت، تۄہہِ چھُو آرڈر کوٚرمُت گورنمنٹن کہِ 10 کِلوٗ، اَمہِ علاوٕ دِزیو نہٕ کٲنٛسی۔ یہِ بچہِ لوٚگ وننہِ۔ یوسف علیہ السلام فرمووُس، آ، اَسہِ چھُ آرڈر یی کوٚرمُت، کیٛازِ قحط سٲلی چھِ چلان۔ یہِ بچہِ لوٚگ وننہِ، دوٚپُن، ہرگاہ حظ تُہۍ زٲنۍ یاب گٔژھِو، بہٕ کُس چھُس؟ یہِ جوان لوٚگ وننہِ، ہرگاہ تُہۍ زٲنۍ یاب گٔژھِو، بہٕ کُس چھُس؟ تُہۍ حظ دِیِو مےٚ پانے زیادٕ پہن۔ یوسف علیہ السلام فرموو أمِس جوانس، گوٚبرا، ژٕ کُس؟ جوانا، ژٕ کُس؟ خٲر چھا؟ ژٕ ما چھُکھ کٲنٛسہِ شہزادٕ؟ ژٕ ما چھُکھ کُنہِ مُلکُک پریزیڈنٹ؟ ژٕ ما چھُکھ بیٚیہِ کینٛہہ؟ دوٚپُن، نہ حظ، نہ چھُس شہزادٕ، نہ چھُس صدر، نہ چھُس پریزیڈنٹ، نہ چھُس سیکرٹری۔ بہٕ چھُس سُے بچہِ، ییٚمۍ بچن چانہِ طہارتٕچ گوٲہی دِژاے۔ ییٚلہِ ژےٚ زلیخایہِ لٲجی تہمت اپُز، ییٚمۍ بچن کتھ وۄنۍ کریاے مہدس منٛزٕے، ہُرِس منٛزٕے ییٚمۍ کتھ کریاے، بہٕ حظ چھُس سُے جوان۔ اے یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ روایتن منٛز آمُت، یوسف علیہ الصلوۃ والسلام تھوٚد، یہِ روٚٹُن پانس کُن بغل گیٖر۔ ڈیکس کٔرنس بوسہٕ جوڑا۔ اتی ووٚن پننِس FCIس، دوٚپنکھ، ہے، أمِس دِیِو 2-4 کوینٹل۔ بیٚیہِ دیُتُن ہیٖرن ہُنٛد تاج اکھ أمِس کلس۔ کیٛازِ خۄش گژھِ نہٕ؟ أمۍ کیٛاہ چھِ دِژمٕژ گوٲہی؟ کَمِچ؟ اَہَنٛدِ پاک آسنٕچ، أمۍ سُنٛد صاف آسنٕچ۔ یہِ گوٚو خۄش۔ اَمہِ پتہٕ لوٚگ وننہِ، دوٚپُن، أمِس دِیِو جب جوڑا۔ یہِ نِیُن مالا مال کٔرِتھ، یہِ نِیُن آباد کٔرِتھ، کیٛازِ أمۍ چھِ میانہِ طہارتٕچ گوٲہی اَکہِ لٹہِ دِژمٕژ۔ یِم چھِ یِہوٚے فٲصلہٕ کران، عرشِ مجیٖد کِس آگس آو جلال۔ أمۍ سوٗز سیدنا حضرت جبریل امین علیہ الصلوۃ والسلام۔ وننہِ لوٚگُس، اے یوسف علیہ الصلوۃ والسلام، أمۍ جوانن دِژ چانہِ خٲطرٕ اَکہِ لٹہِ گوٲہی، یوٗتاہ کوٚرتھس عنایت، یوٗتاہ دیُتتھس، مےٚ چھُ قسم پننہِ جلالُک، پننہِ جمالُک، مےٚ چھُ قسم پننہِ عرشِ مجیدس پٮ۪ٹھ آسنُک، یُس شخص مےٚ سمکھی قیامت کہِ دۄہ، تٔمۍ آسہِ نہٕ مےٚ سۭتۍ شرکوت کوٚرمُت، تٔمۍ آسہِ آسہِ نہٕ مےٚ سۭتۍ شریٖک ٹھہرومُت۔ واللہ، تیوٗتاہ دِمس ملکیتس منٛز، یوٗتاہ یتھ زٔمیٖنس تہٕ آسمانس درمیان چھُ۔ تیوٗتاہ دِمس ملکیتس منٛز، یُس میانہِ توحیٖدٕچ گوٲہی دِیہِ۔ اس نے تو آپ کی گواہی دی ہے۔ وۄچھِ سان ٲسۍزیو پران۔ اگر کانٛہہ آسہِ نا ونان مذاقس منٛز تہِ، تَلہ کلمہٕ پر، یکدم گژھِ نیُن پٔرِتھ، مگر اتھ گژھِ تھاوُن دِلس پٮ۪ٹھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ میانیو جوانو، بزرگو، بوزن والیو، یوٚتام میٲنۍ آواز واتن، اگر تُہنٛزِ زندگی منٛز توحیٖد چھُ، تۄہہِ ہیوٗ دھنوان چھُنہٕ واللہ کٕہٕنۍ۔ اگر نہٕ سانہِ زندگی منٛز توحیٖد چھُ، پتہٕ کیٛازِ چھُنہٕ اربہٕ بوٚد تہٕ خربہٕ بوٚد رۄپیہِ؟ ژےٚ ہیوٗ کنگالٕے چھُنہٕ کانٛہہ۔ اللہ تعالیٰ کٔرِن سون انجام، کٔرِن رب العالمین توحیٖدس پٮ۪ٹھ، کُنِس رب العالمین سٕنٛدِس ذاتس پٮ۪ٹھ۔ اور سون رہبر، سون رہنما، سون پیشوا جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم تسلیما کثیرا کثیرا۔ سورہ یوسفٕچ ییٚلہِ ڈِکلیئر گٔیاو، ہے، یوسف علیہ السلام چھُ بے گناہ، أمِس چھُنہٕ کٕہٕنۍ خطا، أمۍ سٕنٛز تلکہٕ تہِ چھَنہٕ دراز گٔمژٕ زلیخا کُن۔ مگر قونوٗن تہِ اوس عزیٖز مصر سُنٛد، بادشاہت تہِ ٲس عزیٖز مصر سٕنٛز، خانہٕ دارِنۍ تہِ ٲس عزیٖز مصر سٕنٛز، ہر کانٛہہ چیٖز اوس، یہِ اوس پردیسی بِچار۔ مگر تمہِ پتہٕ تہِ گوٚو تی، یہِ یوٚژھ زلیخایہِ، یہِ یوٚژھ امہِ ساتن عزیٖز مصرن۔ پننہِ خاندانٕچ بدنٲمی بچنہٕ خٲطرٕ آو ترٛاونہٕ جیلس منٛز حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ کُنہِ ساتہٕ کرو کوٗشش انشاءاللہ الرحمن یہِ سورُے قصہٕ وننس، یہِ کیٛاہ دٔلیٖل چھِ۔ بہرحال، ییٚلہِ یوسف علیہ السلام جیلس منٛز ترٛاونہٕ آو، اتہِ سمکھے أمِس، ودخل معه السجن فتيان۔ فتیان چھِ ونان عربی پٲٹھۍ، فتن چھِ ونان جوانس، فتیان چھِ ونان جوانین، جوانو، دۄن جوانن۔ ییٚلہِ یوسف علیہ السلامس جیل آو منتخب کرنہٕ، ییٚلہِ آو ترٛاونہٕ، اتہِ سمکھے بیٚیہِ زٕ جوان۔ یِمو منٛز اوس اکھ وننہِ، دوٚپُن، ہے، چون چال ڈلن وٕچھِتھ، مےٚ کیٛاہ سا باسان، ژٕ چھُکھ ساروٕے جیلو کیو قٲدیو منٛز، قٲدیو منٛز چھُکھ ژٕ ساروٕے کھۄتہٕ نِرالا۔ آسہِ نا؟ یہِ اوس پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام۔ مےٚ کیٛاہ سا وُچھ خواب۔ أکۍ ووٚن، دوٚپُن، خواب وُچھُم، مےٚ وُچھ، بہٕ چھُس رس نِچوڑان دَچھن، دَچھن چھُس رس کڑان۔ پتہٕ چھُس بادشاہ چھُسن بہٕ چاوان۔ بیٛاکھ ووٚتھ، دوٚپُن، مےٚ کیٛاہ سا وُچھ، جانور کھٮ۪وان میٲنِس کلس پٮ۪ٹھ ژوٚٹ۔ یہِ تہِ وَنان دِگہٕ۔ پتہٕ یِوان بیٛاکھ جانور، یہِ تہِ وَنان دِگہٕ۔ یہِ لوٚگ وننہِ یوسف علیہ السلام یِمن فرماونہِ، تُہۍ کتھ جُرمس منٛز چھِو قٲد؟ یِم لٔگۍ وننہِ، اسہِ پٮ۪ٹھ حض چھُ الزام کہِ اسہِ کریاے کوٗشش بادشاہس زہر دِنس، اوے چھِ أسۍ دۄنوَے بنٛد۔ ییٚمۍ دَچھ وُچھ چِرن، أمِس فرموو گۄڈٕنِکِس أکِس یوسف علیہ السلامن کہِ ژٕ گژھکھ پننِس گۄناہس منٛز بے گۄناہ ثٲبت، ژےٚ پٮ۪ٹھ گژھِ نہٕ فردِ جُرم عٲیِد، اور ژٕ یِکھ بادشاہس برابر بیٚیہِ سُے ساقی بناونہٕ، ژٕ چاوَن بیٚیہِ بادشاہ ترٛیش۔ دوٚیمِس لوٚگ وننہِ، دوٚپنس، یارا، چانہِ خوابُک تعبیٖر چھُ کہِ ژےٚ یی پھٲسۍ دِنہٕ، ژےٚ پٮ۪ٹھ گژھِ فردِ جُرم عٲیِد، بیٚیہِ گژھِ ثٲبت، ژےٚ یی پھٲسۍ دِنہٕ، کالس، ییٖتِس کالس چانہِ لاشہِ جانور کھٮ۪ن۔ برابر گوٚو تی۔ مگر سۭتۍ لوٚگ وننہِ توحیدٕچ دعوت، توحید، رسالت لوٚگ وننہِ یِمن جیلس منٛزٕے دۄنوٕنی، حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ دوٚپنکھ، یارو، تُہۍ ؤنۍتو مےٚ، تُہۍ زٲنِو نا رۄب؟ اگر اکھ غلام تھاوہون، أمِس تھاوہون آقا زٕ، ؤنِو، یہِ غلام روزیا کامیاب؟ وٕچھ کِژھ مثال، أکِس پیغمبر سٕنٛز مثال۔ اگر مۄہنیو اکھ تھاوون، أمِس تھاوون بارٕنۍ زٕ، اکھ دَپٮ۪س ترٛیش بالٹیٖن اَن، بیٛاکھ دَپٮ۪س خٲلی اَن۔ اکھ دَپٮ۪س ہُتھ کٔنۍ کر، بیٛاکھ دَپٮ۪س یِتھ کٔنۍ کر۔ اکھ دَپٮ۪س نٮ۪ماز پَر مغربس کُن، بیٛاکھ دَپٮ۪س نہ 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 مشرقس کُن۔ ہُتہِ گژھِ تاونس لٔگِتھ، ہُم مٲلِک زٕ ٲسۍ لٔگتھٕے۔ شوٗبیا أکِس اِنسانس زٕ الہ؟ نہ، أکِس اِنسانس شوٗبان چھُ الہ اَکُے، معبوٗد اَکُے، مسجوٗد اَکُے، ذاتِ ذوالجلال حضرت رب العالمین جل شانہ۔ خواب وُچھ حضرت امام مالک رحمت اللہ علیہ۔ امام مالک زانہون، الحمدللہ۔ امام مالک چھُ سُہ امام، امامانِ دیٖنو منٛز، ییٚمۍ مسجد نبویس صلی اللہ تعالیٰ علیہ وآلہ وسلمس 40 ؤرین امامت کٔر، تٔتھۍ مصلحس پٮ۪ٹھ، یتھ مصلحس پٮ۪ٹھ نماز اوس پرناوان کائناتُک امام صلی اللہ علیہ وآلہ وسلم۔ یہِ ما چھُ لۄکُٹ اعزاز؟ 40 ؤرین۔ أمِس ییٚلہِ پرٛژھنہٕ آو، امام صٲب، حج کر؟ دوٚپُن، اَکُے چھُ فرض۔ پتہٕ دوٚپُس، حج کر؟ دوٚپُن، واے، بہٕ نیرٕ ہا حجس، مگر کھٹکہٕ اکھ چھُم، حسرت چھُم دِلس منٛز۔ بہٕ گوٚژھُس نہٕ حجس دوران ییٚمہِ دُنیا نیرُن، اور بہٕ گوٚژھُس نہٕ اَمہِ شرفہٕ نِش محروٗم گژھُن کہِ بہٕ یِمہٕ نہٕ مزارِ بقیعس منٛز دفن کرنہٕ۔ یہِ اوس نہٕ حجس نیرنٕے۔ دوٚپنَس، اگر اورٕ یورٕ گُزریوس، پتہٕ کیٛاہ کرن؟ تیٚلہِ کرنم خط تٔتی دفن۔ کیٛازِ مکس، مدینۃ المنورہس منٛز چھُ لفظ یُس ییٚتہِ گُزرِ، سُے گژھِ دفن کتہِ؟ مزارِ بقیعس منٛز۔ اللہ تعالیٰ تھٲیِن میٲنِس نصیٖبس منٛز تہِ، سٲنِس نصیٖبس منٛز تھٲیِن سۄ میٚژ پروردگار۔ اتھ چھُ بوٚڑ فلسفہ اکھ، ونہو کُنہِ ساتہٕ انشاءاللہ رحمان۔ مگر أتھۍ دوران وُچھ خواب حضرت امام مالک رحمت اللہ علیہ۔ مٔشِتھ چھُ گوٚمُت، نہ زورٕ پانس چھُ یارٕ پران، کۭتہِ لٹہِ ونہو۔ حضرت امام مالک رحمت اللہ علیہ وُچھ خواب۔ خوابس منٛز وُچھُن ملک الموت۔ یہِ لوٚگ أمِس وننہِ، یارا، ژٕ کُس؟ دوٚپُن، ملک الموت۔ یہِ لوٚگ وننہِ، مےٚ وَنکھ نا تیٚلہِ کتھا، بہٕ کر نیرٕ ییٚمہِ دُنیا؟ کیٛاہ نیرٕ؟ ییٚمہِ دُنیا کر؟ أمِس تہِ چھِ فِکر، بہٕ گژھٕ ہا حجس، مگر کیٛاہ کرٕ؟ ملک الموتن ہووُس اَتھٕ یِتھ کٔنۍ۔ یی لوٚگُس کرنہِ، یی۔ ملک الموتن ہوو اَتھٕ، ووٚتھ تہٕ درٛاو علیہ الصلوۃ والسلام۔ امام مالک گوٚو ہُشار۔ أمۍ ووٚن أکِس دۄن پننٮ۪ن محبن، دوٚپنکھ، ہے، مےٚ وُچھ خواب یِتھ کٔنۍ۔ یہِ چھُنہٕ تخیلُک خواب کینٛہہ، نہ چھُ یہِ خوٲہِشُک خواب تہٕ نہ چھُ یہِ خوفُک خواب۔ مےٚ ؤنۍ تو تعبیٖر۔ اَڑیو دوٚپ، اے، امام صٲب، اَسہِ باسان چٲنۍ وٲنٛس چھِ 5 دۄہ، 5 ہفتہٕ، 5 رٮ۪تھ، 5 ؤری۔ یہِ کوٚرُکھ تعبیٖر اَتھ۔ أمۍ ووٚن أکِس پننِس أکِس مریٖدس یا پننِس أکِس طالبِ علمس، دوٚپنس، ہے، تَلہٕ سا یہِ خواب کر بیان ابن سیرینس رحمت اللہ علیہ۔ ییٚلہِ یہِ گوٚو ابن سیرین رحمت اللہ علیہ، دوٚپنس، ہتہٕ حض، حضرت، أسۍ چھُ خواب وُچھمُت یِتھ کٔنۍ ملک الموت۔ تٔمۍ اوسُس پرٛژھمُت، مےٚ کۭژاہ وٲنٛس؟ ہُمۍ ہووُس یِتھ کٔنۍ دستِ مُبارک۔ اتھ کیٛاہ ونو، تعبیٖر کیٛاہ ونوس؟ 5 دۄہا، 5 ہفتہ، 5 رٮ۪تھا، 5 ؤریا؟ امام مالک دوٚپُس، یہِ لوٚگُس وننہِ ابن سیرین رحمہ اللہ، فرماونہِ لٔگِس کہِ یہِ کٔمۍ وُچھ خواب؟ دوٚپُن، نیازٕچ تنیت پیاران۔ سۄ ٲس، یارا، ژٕ چھُکھ نہٕ اتھ قٲبِل کہِ ژٕ وٕچھکھ یہِ خواب۔ ژٕ چھُکھ نہٕ امہِ کیلبرُک، ژٕ وٕچھکھ یہِ خواب۔ اگر وٕنکیٚنس دُنیاہس منٛز میٲنِس وقتس منٛز یہِ کانٛہہ خواب وٕچھِ، یہِ آسہِ وٕچھمُت تیٚلہِ امام مالکن رحمت اللہ علیہ۔ جا کہیں سے ڈھونڈ کے لا اسلاف کا قلب و جگر، تا خلافت کی بنا دنیا میں ہو پھر استوار۔ اگر یہِ خواب وٕچھمُت آسہِ کٲنٛسہِ وٕنکیٚنس وقتس منٛز، یہِ آسہِ وٕچھمُت حضرت امام مالک رحمت اللہ علیہ۔ یہِ لوٚگ وننہِ، اہن حض۔ ابن سیرین گوٚو امام مالکس نِش۔ دوٚپُس، حضرت، خواب چھُ تا وٕچھمُت؟ اہن حض۔ کیٛاہ وٕچھُتھ؟ یِتھ کٔنۍ حض۔ دوٚپُس، یارا، یہِ چھُے دیُتمُت ثٲبت کٔرِتھ ملکِ موتن، نہ چھِ چٲنۍ زندگی 5 دۄہ، نہ چھِ 5 ہفتہٕ، نہ چھِ 5 رٮ۪تھ، نہ چھِ 5 ؤری۔ یہِ چھُے ووٚنمُت ملکِ موتن علیہ الصلوۃ والسلامن کہِ پانٛژھ علم چھِ تِم یِہُنٛد تعبیٖر نہٕ کٕہٕنۍ زانن بغیر حضرت رب العالمین جل شانہ جل جلالہ۔ تۄہہِ چھُو نا پوٚرمُت سورہ لقمان؟ سورہ لقمانس منٛز کیٛاہ وَنان رب العالمین؟ ان اللہ عندہ علم الساعة۔ کٕہٕنۍ نہ حض زانن مےٚ ورٲے، یعنی ربس ورٲے، کہِ قیامت کر یی۔ یہِ چھُنہٕ کٕہٕنۍ زانان۔ وینزل الغیث، روٗد کر پیٚیہِ، روٗد کر پیٚیہِ۔ مگر وۄنۍ چھِ دَپان، آز دَپان، نہ حض، سونم لوٹس، سونم اوترٕ اوس شیٖن پیٚیہِ بوٚڑ پَہن تہٕ پیوٚو نہ۔ یہِ چھُ گۄڈٕنیتھٕے وَنو تۄہہِ بہٕ، اگر بہٕ یہِ کاکُد تھاوٕ اَتھس منٛز، یَتھ چھُ پٮ۪ٹھٕ پردٕ، یہِ سمجھزیو مہربٲنی کٔرِتھ۔ یہِ سمجھزیو، یہِ چھُ کھٔٹِتھ۔ بہٕ وَنو میٲنِس اَتھس منٛز کیٛاہ، تُہۍ ؤنِوا کانٛہہ؟ کیٛازِ یہِ چھُ تُہنٛدِ خٲطرٕ غٲب۔ یہِ چھُ غٲب تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ چھُنہٕ غٲب۔ وۄنۍ ییٚلہِ مےٚ اَتھٕ ترٛوو یَلہٕ، اَتہِ کیٛاہ چھُ؟ کاکُد۔ وۄنۍ چھُنہٕ یہِ غٲب۔ یِتھَے کٔنۍ ییٚلہِ آلات آے استعمال کرنہٕ، کتھ اوٚبرس منٛز چھُ، کُکنتھ چھِ امِچ ڈایریکشن۔ یہِ چھُ ونان پتہٕ بِچار سونم لوٹس یا بیٚیہِ کانٛہہ پوٹس، یہِ چھُ ونان پتہٕ احتمال چھُ، توقع چھُ، انُمان چھُ کہِ روٗد پیٚیہِ۔ نتہٕ چھُنہٕ زانان کٕہٕنۍ کتھ اوٚبرس منٛز چھُ روٗد۔ اور سونم لوٹس چھُنہٕ لیفہِ تل بِہِتھ ونان سُہ، تٔمِس چھُ 22 کرورن ہٕنٛز مِشیٖن برونٛٹھ کنہِ، ادٕ چھُ ونان سُہ روٗد کر پیٚیہِ۔ سُہ چھُنہٕ لیفہِ تل ونان کینٛہہ۔ دوٚیِم، ترٛیٚیِم، ویعلم ما فی الارحام۔ کٕہٕنۍ چھُنہٕ زانان کہِ رحمس، ماجہِ ہٕنٛدِس رحمس منٛز کیٛاہ چھُ پلان۔ فِکرِ توٚرا؟ یعنی ماجہِ ہٕنٛدِس شِکمس منٛز نیٚچُو چھا کِنہٕ کوٗر چھُ؟ اتھ تہِ کرِ کانٛہہ اعتراض۔ دَپہِ نہ حض، آز چھُ USG چھِ کران، الٹراسونوگرافی چھِ کران، سۄ چھِ یکدم ونان، نیٚچُو چھا کِنہٕ کوٗر چھُ؟ اہن سا، ووٚننے ہسا، مگر ژےٚ کوٚرُتھ نا ذرایع استعمال، یہِ روٗد نہٕ وۄنۍ غٲب۔ اب یہ غائب نہیں رہا۔ اور بیٚیہِ چھُنہٕ قرآنُک قطعاً تہِ یہِ مقصد چھا نیٚچُو کِنہٕ کوٗر۔ اَمیُک مقصد کیٛاہ چھُ؟ تہِ سمجھٲے اَسہِ کٲشِر پٲٹھۍ مولانا انور شوپیانی رحمت اللہ علیہ سٕنٛدۍ نیٚچی، عبدالغنی رحمت اللہ علیہ سٕنٛدۍ نیٚچی، ییٚمِس ناو اوس مولوی بشیر صٲب۔ شاید آسٮ۪س علی محمد زانان، اللہ تعالیٰ کٔرنَس پُر نوٗر قبر۔ دوٚپُن، مےٚ اوس نہٕ اَمیُک آیتُک ترجمہٕ تہٕ تشریح فِکرِ تران کینٛہہ۔ بہٕ ہسا اوسُس اَکہِ دۄہ أکِس پٔنڈتس نِش بِہِتھ دُکانس پٮ۪ٹھ۔ دوٚپُن، اَپٲرۍ درٛاے اکھ خاتوٗن، یہِ اوس گۄبہِ کھۄر دُزار۔ دَپان، یہِ ہسا اوس یہِ پٔنڈِت ووٚتھ تھوٚد، یہِ چھُ کران آداب۔ کٔمِس کُن؟ ہُمِس خاتوٗنہِ ہِنٛزِ یٔڈ کُن۔ آداب، آداب، آداب۔ مےٚ دوٚپُس، او بٹا، کیٛاہ دٔلیٖل چھے؟ کیٛاہ گوٚوُے؟ دوٚپنم، ہے، پتہ چھا أنٛدرٕ کنہِ چھا DC بِہِتھ کِنہٕ SSP چھُ بِہِتھ؟ تی چھُ ونان پروردگار، وَيُعْلَمُ مَا فِي الْأَرْحَامِ۔ کُس چھُ زانان اَتہِ چھا أنٛدرٕ کنہِ بدماش بِہِتھ کِنہٕ ؤلی چھُ بِہِتھ؟ اَتہِ چھا أنٛدرٕ کنہِ لوفر بِہِتھ کِنہٕ شیطان چھُ بِہِتھ؟ کِنہٕ تفسیٖر۔ تفسیٖرِ قرآن، مُفسِّرِ قرآن چھُ بِہِتھ۔ یہِ کُس وَنہِ؟ وَيُعْلَمُ مَا فِي الْأَرْحَامِ۔ کُس زانہِ؟ کٔمِس چھُ؟ یہِ چھِ نٔچی سارنٕے۔ آز چھِ کٔشیٖرِ منٛز لت لٔجمٕژ۔ گامہٕ شہر تباہ، گامہٕ شہر برباد۔ کمہِ سۭتۍ؟ شرابہٕ سۭتۍ، نشن سۭتۍ، کوٗلین سۭتۍ، ٲفین سۭتۍ۔ مگر تُف، تُف تِمن انسانن، یِم امہِ نشُک کاربار آز کران۔ تُف تِمن، پننٮ۪ن بچن ہُنٛد مستقبل بناونہٕ کِس خدشس منٛز تہٕ خۄش فہمی منٛز چھُ پتہٕے چھَنہٕ کۭتیاہن ہُنٛد مستقبل تہٕ گرٕ چھُ اُجاڑ کران۔ ژٕ کتہِ گژھکھ آباد؟ ژٕ کتہِ گژھکھ آباد؟ ژےٚ کتہِ چھُتھ کلمہٕ پوٚرمُت، کلمہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ میانیو مگر مالو ماجو، تُہۍ تہِ چھِو مستحق، حقدار چھِو تُہۍ تہِ امہِ وبالٕکۍ۔ کیازِ أسۍ چھِنہٕ پننِس جوانس وٕچھان، مےٚ چھِ آمدنی 400، ژےٚ کتہِ 8000 ہُنٛد موبایل؟ ژیٖرۍ کتہِ اوسُکھ؟ ژٕ کوٚت گوٚکھ آز دۄہس؟ کتہِ اوسُکھ؟ نماز پرنٕے یوت چھُنہٕ دیٖن۔ نماز چھِ دیٖنُک کلہٕ چھُ نماز۔ دیٖنٕچ سیٖل تہٕ ساین چھُ نماز۔ مگر پننٮ۪ن بچن سٔنِو، یِم چھِ نماز پران پران، تہجد پران پران، دپان آسکھ بہٕ چھُس جنتس کُن لمان تہٕ رب العالمین کٔرِن رحم، ژٕ آسکھ خبر کُکنتھ لمان۔ وبال بنی چانہِ خٲطرٕ چٲنۍ کوٗر، چون نیٚچوٗ۔ لہذا کٔرِتھ منشیات۔ پننٮ۪ن گامن منٛز گژھِو متحرک، سِلگٲمِس منٛز گژھِو متحرک، پننٮ۪ن گامن منٛز گژھِو متحرک۔ یہِ چھِ اکھ خطرناک سٲزش وٕنکٮ۪ن چلان۔ اگر أسۍ اتھ منٛز ڈُبہٕ گٔے، واللہ چھُ لامحال پتہٕ تھوٚد وۄتھُن۔ پھر نہ کہنا ہمیں خبر نہ تھی۔ پننٮ۪ن نیٚچوٮ۪ن سٔنِو، یِمن وٕچھِو موبایلن منٛز کۄس بلاے چھِ بٔرِتھ۔ یِمن سٔنِو، یِمے وبال تُہنٛدِ خٲطرٕ، خدا کٔرِن رحم، بنن پگاہ۔ جوان چھُ، ڈیوٹی چھُ گژھان، بیٚیہِ کُنہِ جایہِ چھُ، ان کو اکھ دۄہ پھٕٹراو، پننِس نیٚچوِس گژھ پتہٕ پتہٕ ژوٗرِ ژوٗرِ، یہِ کوٚت چھُ گژھان؟ یہِ چھُ حق ژےٚ بنان۔ کیازِ ألا كلكم راع وكلكم مسؤول عن رعيته۔ ژےٚ ذمہٕ دٲری بنان، ژےٚ پرٛژھی قیامت کہِ دۄہ اتھ متعلق۔ بہرحال، وَيُعْلَمُ مَا فِي الْأَرْحَامِ، کٕہٕنۍ چھُنہٕ زانان رحمس منٛز کیٛاہ چھُ۔ وَمَا تَدْرِي نَفْسٌ مَاذَا تَكْسِبُ غَدًا۔ امام مالکس کیٛاہ چھُ خیال؟ خبر کتٮ۪ن مرٕ، خبر کتٮ۪ن نیرِ ییٚمہِ دُنیا، پتہ چھنہٕ کینٛہہ۔ مگر زن چھِ یہِ اکھ ییٚتہِ أتھسٕے۔ وٕچھِو کیٛاہ چھُ اللہ تعالیٰ قرآن مجیدس الگ، اوٚتام ٲسۍ گٔمٕتۍ 200 ؤری قرآن مجیدس نٲزِل گٔمتِس۔ ہے، ژٕ مہٕ بر فِکر، گژھ حجس۔ یہِ چھُنہٕ کٕہٕنۍ زانان کہِ پگاہ کیٛاہ کمایہِ سُہ، پگاہ کیٛاہ گژھِ، ژٕ کیٛاہ کرکھ پگاہ، پگاہ کیٛاہ پلان آسہِ پروردگارس۔ اور وما تدری نفس بأي أرض تموت۔ کٕہٕنۍ چھُنہٕ زانان رب العالمینس ورٲے کہِ کٔمۍ سُنٛد موت چھُ کتھ زٔمیٖنس منٛز لیکھنہٕ آمُت۔ یہِ چھُنہٕ رب العالمینس ورٲے کٕہٕنۍ زانان۔ یہِ چھُنہٕ اللہ تعالیٰ ہس ورٲے کٲنٛسہِ پتہٕے۔ ان اللہ علیم خبیر، بے شک چھُ رب العالمین۔ خواب چھُ، یہِ چھُ اکھ سُہ علم یۄس بشارت انسان سٕنٛدِ خٲطرٕ آسہِ۔ ییٚتہِ اوس حضرت امام بایزید بسطامی رحمت اللہ علیہ، بڑے ولی خدایو منٛز، بزرگان دینو منٛز ولی خدایا اکھ درٛامُت۔ أمی وٕچھ خواب، خوابس منٛز وٕچھ أمۍ، أمِس میلے بشاشت، بشارت میلے کُنہِ چیٖزٕچ خوابس منٛز، یہِ گوٚو خۄش، یہِ چھُ خۄش فہمی منٛز، کیازِ خواب چھُ بشارت آسان، یہِ بہٕ پٔتمہِ جمعہ اوسُس عرض کران۔ یہِ گوٚو خۄش، ییٚلہِ یہِ صُبحن درٛاو، مگر پتہٕے چھَس نہٕ بہٕ کوٚت گژھٕ، کیازِ أمِس چھےٚ بشارت میلیمٕژ خوشی ہٕنٛز۔ یہِ ژاو، ییٚلہِ یہِ پکان چھُ، أمۍ وٕچھ بٕتھِ چرچ۔ أمِس گوٚو دِلس منٛز خیال، دوٚپُن، ہتا بہٕ تہِ وٕچھِ ہا آز یِم عیٖسٲے کِتھ کٔنۍ چھِ عبادت کران۔ ییٚلہِ چرچس منٛز ژاو، اتہِ ٲسۍ امہِ ساتن یِم عبادت کران پننہِ طریٖقہٕ کار مُطابق۔ امام بایزید بسطامی رحمۃ اللہ علیہ ٲس اکھ مایہِ ناز شخصیت۔ ییٚلہِ پادرِس نظر پیٚیہِ، کٔمِس کُن؟ امام بایزید بسطامیَس کُن رحمہ اللہ۔ ییٚلہِ أمِس نظر پیٚیہِ، أمۍ پرٛزنوو، دوٚپُن، "او، یوٗتاہ بوٚڑ امام سٲنِس چرچس منٛز، یہِ کیٛاہ دٔلیٖل؟" أمۍ کوٚر welcome, appreciate. ہے، وَلہٕ حظ، ہَتھ حظ، ؤلِو حظ، یوٚتَن حظ۔ مگر سۭتۍ ما ژَلہِ پَنٕنۍ ہن؟ یہِ لوٚگ وَننہِ، دوٚپُن، "ہَتہٕ حظ اِمام صٲب، بہٕ پرٛژھَے سوال کینٛہہ، جواب دِکھا؟" دوٚپنَس، "جواب دِمہٕ تیٚلہِ، ییٚلہِ یَژھُن آسہِ حضرت رب العالمین جل شانہ۔" نہ، سوال حظ چھِ۔ نہ، وَن سا کٔژ، وَن سا کیٛاہ؟ دوٚپُن، 20 سوال کَرَے، 20 وٲری چھُے جواب دیُن۔ مگر وۄنۍ چھِنہٕ سوال یِم کینٛہہ، وَن حظ وضوٗوَس منٛز کٔژ شرط چھِ؟ یہِ چھُ وَنان، وَن حظ سُہ کُس اَکھ، ییٚمِس سۭتۍ نہٕ دوٚیِم؟ تِم کٕم زٕ، ییٚمِس سۭتۍ نہٕ ترٛیٚیِم؟ تِم کٕم ترٛےٚ، ییٚمِس سۭتۍ نہٕ ژوٗرِم؟ تِم کٕم ژور، ییٚمِس سۭتۍ نہٕ پوٗنٛژِم؟ یِم 20 وٲے وَنو تۄہہِ بہٕ کُنہِ ساتہٕ، اِنشاء اللہ رحمان۔ اَتھ لَگن ترٛےٚ ژور جُمعہ پَرنَس، چھَنہٕ لۄکٕٹ کَتھ۔ سُہ کُس اکھ؟ حضرت اللہ، ییٚمِس سۭتۍ نہٕ دوٚیِم کٕہٕنۍ۔ سُہ کُس دوٚیِم؟ اکھ اللہ تعالیٰ، بیٚیہِ حضرت آدم۔ کیٛازِ نہ چھِ ہُمِس موج، نہ چھِ ییٚمِس موج، علیہ الصلوۃ والسلام۔ ترٛیٚیِم حضرت عیسیٰ علیہ الصلوۃ والسلام، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، بیٚیہِ سۄ اوٗنٹِنۍ یۄس بالہٕ منٛز پھٹیٛاے، ترٛٮ۪نوٕنی اوس نہٕ مول کِہیٖنۍ۔ قومِ عادٕچ سۄ اوٗنٹِنۍ۔ یہِ چھُ یِتھَے کٔنۍ سوال۔ بہرحال پرٛژھِ أمۍ 20 جواب۔ 20 سوال، 20 وٲرۍ دِتُس جواب امام بایزید بسطامی رحمۃ اللہ علیہ۔ یہِ گوٚو خۄش، گژھِ نا؟ ہُم تہِ گٔے خۄش، چلو أمۍ دِتۍ سوالن جواب۔ اَمہِ پتہٕ لوٚگ وننہِ امام بایزید بسطامی رحمۃ اللہ علیہ، دوٚپنس، حضرت، ژےٚ پرٛژھِتھ 20 کوسچن، بہٕ تہِ پرٛژھے اکھ۔ ژےٚ پرٛژھِتھ، مےٚ وَنی 20 وٲنی جواب۔ بہٕ پرٛژھے اَکُے، مےٚ وَن تہٕ أتھی جواب۔ یہِ لوٚگ وَننہِ، وَن حظ، کر حظ حُکُم، فرمٲیِو حظ۔ دوٚپُس، وَن سا، جنتس چھُ قُلُف، تَمِچ کُنٛز کیٛاہ؟ جنتہٕ کہِ قُلفٕچ کُنٛز کیٛاہ؟ یہِ لوٚگ وَننہِ پادر، دوٚپُن، حضرت، اگر بہٕ وَنہٕ کُنٛز کیٛاہ چھِ، یِم مارنم۔ کم؟ یِم مارنم۔ ہُم لٔگِس وننہِ، دوٚپُس، ہے، بوز سا۔ ژےٚ ووٚنُتھ 20 کوسچن۔ أمۍ ووٚنُے 20 وٲنی جواب۔ وۄنۍ چھُ یہِ سانہِ وقارُک جواب۔ لُکھ کیٛاہ وَنن؟ یِنہٕ وٲلۍ کیٛاہ وَنن؟ ہے، أمِس آیہِ مُسلمانن ہٕنٛدِس اِمامس آیہِ 20 سوال پرٛژھنہٕ، 20 وٲنی 10 جواب۔ پادرِس آیہِ اکھ پرٛژھنہٕ، أمِس درٛاو نہٕ أکِس تہِ جواب۔ أسۍ کرہوے نہٕ کِہیٖنۍ واللہ۔ رۄبہٕ سٕنٛز درٕے، ہُمۍ سٕنٛز درٕے، ییٚمۍ سٕنٛز درٕے۔ اگر أسۍ کینٛہہ کرو، أمِس وَن ڈِٹوک جواب کیٛاہ چھُ؟ أمِس وَن حظ سوال۔ أمۍ ووٚن سوال۔ وَن حظ، جنتہٕ کِس قُلفٕچ کُنٛز کیٛاہ؟ یہِ لوٚگُس وَننہِ، جنتہٕ کِس قُلفَس چھُ کُنٛز لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ہُہ ووٚتھ تھوٚد۔ کٲشِر پٲٹھۍ ووٚنُس، فرمووُس، وَس یا گَٹہٕ، وَس یا وُنہِ، پیوٚو یا عقلہِ تاوَن، وُنیُک تام چھِ تیٚلہِ ژےٚ اَنہِ گٔٹِس منٛز تھٲومٕتۍ۔ أسۍ چھا وُنہِ تہِ اَنہِ گٔٹِس منٛز؟ چرچس منٛز یِم لُکھ ٲسۍ، ہُمِس کیٛاہ ٲس میلیمٕژ؟ بشاشت۔ چرچس منٛز یِم لُکھ ٲسۍ، تِم ؤتھۍ تھوٚد، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ خوابن چھُ عجیب تعبیر نیران۔ اکھ شخص آو در خدمت حضرت امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ، عرض لوگ کرنہِ، دوٚپُن، ہتہٕ حظ، میانہِ نانہِ وُچھ خواب۔ فرمووُس کیٛاہ؟ حالانکہ یُس اپُز خواب ونہِ نا، تٔمِس فرموو دوہرا کذاب رسول رحمتو صلی اللہ علیہ وسلم، دوہرا کذاب، ڈبل اپزیور۔ فرمٲیس، کیٛاہ خواب وُچھُن؟ دوٚپُن، ہتہٕ حظ، أمۍ وُچھ ٹھوٗل ہَرٕ پٮ۪وان، گرٛینٛکَن گژھان الگ، زوٗن گژھان الگ۔ فرمٲیس، یارا، یہِ کیٛاہ وُچھ خواب؟ دوٚپُن، میٛانہِ نانہِ حظ۔ دوٚپُس، تٔمِس دوٚپ یوٗرۍ یور، بہٕ وَنَے کَنَس تام اَمیُک جواب۔ یہِ ژوٚل۔ یہِ شخص ژوٚل۔ منٛزٕ گٔے زٕ ترٛےٚ دۄہ، أمۍ وُچھ بیٚیہِ یہِ خواب۔ یا دوٚپُن، ہتا یہِ اوس میانٮ۪ن رشتہٕ دارن وُچھمُت۔ فرمووُس، یارا، ییٚمۍ یہِ خواب وُچھمُت، تٔمۍ سٕے وَنو اَمیُک تعبیٖر۔ یہِ کُس چھُ وَنان؟ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تنگ گوٚو، دۄیہِ ترٛیٚیہِ لٹہِ خواب وُچھُن، یا دوٚپُن، ہتا حظ وَنا پوٚز، یہِ خواب اوس سوٹھنٕے وُچھمُت۔ ہر حظ کوٚر ٹھوٗل، زوٗن گٔے الگ، گرٛینٛکن گٔے الگ۔ مےٚ حظ وُچھ ترٛیٚیہِ لٹہِ یہِ خواب، مےٚ ؤنۍ تو اَتھ تعبیٖر۔ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ کوٚر پننٮ۪ن سپٲہین آلو، دوٚپُن، یہِ کٔرِون گرفتار، یہِ چھُ کفن ژوٗر انسان۔ أمۍ ہیوٚت مَٹہِ، اہن حظ، شوٹھ چھُ کفن ژوٗرِ نِوان مردن۔ بیٛاکھ شخص آو امیر المومنین عمر بن خطابس نِش رضی اللہ تعالیٰ عنہ، عرض لوٚگ کرنہِ، ہتہٕ حظ، مےٚ وُچھ راتھ کیُتھ خواب، خوابس منٛز وُچھم پننِس ژۄچہِ یا بتس، بتہٕ پلیٹس یا ژۄچہِ پلیٹس، مےٚ حظ وُچھ اَتھ ریٚیہِ پٮ۪وان۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ فرمووُس، یارا، گرِ چھُیا غلام؟ دوٚپُن، اہن حظ، غلام چھُم گرِ۔ مۄہنیو حظ، گرُک مۄہنیو۔ فرمووُس، تٔمِس کر چھُٹی جلدی، سُہ ژھُنُن گرِ کٔڑِتھ۔ تٔمۍ ژھُن صُبحن غلام کٔڑِتھ، شامن ژٔج خاندارِنۍ أمۍ سٕے سۭتۍ۔ یہِ چھُ خوابن تعبیٖر آسان، مگر رٕتۍ تہِ چھِ خواب کینٛژھا۔ امام العصر، شہید ملت، حضرت علامہ احسان الہی ظہیر رحمت اللہ علیہ، یُس زن پنُن روحٲنی مول چھُ زن سمجھان انشاءاللہ۔ کج کلاہوں کا میں نے اڑایا ہے مذاق، میں نے تاریخ کے چہرے کو ضیا بخشی ہے۔ کُس مرد مجاہد، مرد مومن، مرد کامل۔ أمۍ سُنٛد دوست اکھ چھُ لیکھان کِتابہِ منٛز، دَپان، ییٚلہِ أسۍ مدینہ یونیورسٹی ٲسۍ پران، ییٚلہِ أسۍ پننِس کمرس منٛز نظر ٲسۍ تراوان مزارِ بقیعس کُن، اَسہِ ٲس نظر آسان مزارِ بقیعس کُن۔ بہٕ ژاس اَکہِ دۄہ اچانک پننِس روٗمس منٛز، مےٚ وُچھ علامہ صٲب ودان۔ دوٚپُس، علامہ صٲب، کیٛازِ گریُک چھُیا یاد؟ خاندارِنۍ ما چھُے پھیران؟ دوٚپُن، نہ، نہ، پھیران چھُم نہٕ۔ رۄبس اوسُس التجا کران، میٲنۍ قبر گٔژھ ہوتٮ۪ن آسٕنۍ۔ کتھ منٛز؟ مزارِ بقیعس منٛز۔ مگر پروردگارن کٔرۍ تِم ذرائع تہنٛدِ خٲطرٕ۔ سُہ چھُ مزارِ بقیعس منٛزٕے وٕنکٮ۪ن دفن۔ وننہٕ چھُ یِوان، لرِ چھُ سُہ ابو ہریرہس رضی اللہ تعالیٰ عنہ۔ ہیٚرمہِ طرفہٕ چھُ پایہِ مُبارکن تل چھُ فاطمۃ الزہراہس رضی اللہ تعالیٰ عنہا۔ اور نکھٕ تلہٕ چھُ بِہِتھ حضرت امام مالک رحمت اللہ علیہ۔ اللہ اکبر۔ کیازِ مزارِ بقیع کٮ۪ن مدفوٗنن خٲطرٕ فرموو رسول تاجدارن صلی اللہ علیہ وسلم، ییٚلہِ قیامت یِیہِ، گۄڈٕ یِیہِ شک سون قبرِ مُبارک کرنہٕ، پتہٕ وُزناوون أسۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، پتہٕ وُزناوون عمر بن خطاب رضی اللہ تعالیٰ عنہ، پتہٕ گژھو أسۍ اہلِ مزارِ بقیعن وُزناونہِ۔ بہرحال، یہِ چھُ سعادت۔ یِمو وُچھ خواب۔ دَپان، ماہِ رمضان اوس۔ مےٚ ٲس دۄہلہِ مۄکلٲومٕژ کِتاب لیکھِتھ مرگِ مرزایت یا مرزایت شکن۔ یہِ چھِ عربیَس منٛز، الحمدللہ، اَتھ چھُ وٕنکٮ۪ن 103 زبٲنٮ۪ن منٛز ٹرانسلیشن گٔمٕژ اَتھ کِتابہِ۔ فرمان، ییٚلہِ مےٚ مۄکلٲو یہِ لیکھِتھ، مگر مۄکلٲوٕم لیکھِتھ مسجدِ نبویَس منٛز، صلی اللہ علیہ وسلم۔ تہٕ بہٕ درٛاس گرٕ، آرام ترٛووُم، اما بہٕ چھُس وٕچھان پنُن پان بیٚیہِ مسجدِ نبویَس منٛز۔ بلا تشبیہ بوٗزِو تُہۍ، ییٚتٮ۪ن روضہ اطہر چھُ، اللہ تعالیٰ ہٲوِن سانٮ۪ن چشمن بار بار۔ ییٚتٮ۪ن روضہ اطہر چھُ، اَتھ بۄنہٕ کنہِ چھُ اکھ دروازٕ، مگر تَتھ چھُنہٕ چوکاٹ تہِ لٲگِتھ۔ وننہٕ چھُ یِوان، اَتھ چھُ وننٕے بابِ جبرائیل، گیٹ نمبر 17 پٮ۪ٹھ علیہ الصلوۃ والسلام۔ اپٲری ییٚلہِ جبریل علیہ الصلوۃ والسلام یِوان اوس، سُہ اوس اپٲری ملاقاتس یِوان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ، ییٚتہِ چھُ تمنا لُکن امریکہ تہٕ روٗس گژھنس۔ ہتا پھٕکِوس نار۔ سۄ کۄس زندگی یۄس نہٕ مکہ المکرمہ وٕچھ؟ سۄ کۄس زندگی گٔے ییٚمۍ نہٕ مدینہ المنورہ وٕچھ؟ مدینس کیٛاہ چھُ؟ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق، تا روزِ جزا عزتُک برہان مدینس۔ نم چشمہٕ لوسم نظرٕ دِوان ہاوِ نا اللہ، تِم سروٕ وٕچھِ ہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ فرماوان، مےٚ وٕچھ خواب، زن ژاس بہٕ امی بابِ جبریٖل کِنہِ۔ مےٚ وٕچھ روضہ اطہرٕکۍ دروازٕ یَلَے۔ اَتہِ درٛاے ترٛےٚ شخص، یِمو پٔر نٮ۪ماز۔ ییٚلہِ نٮ۪ماز سلام پھِرُکھ، مےٚ کوٚر عرض، حضرت، تُہۍ کم؟ السلام علیکم ورحمۃ اللہ۔ یِمو منٛز ووٚت اکھ شخص، دوٚپُن، یہِ گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یہِ گوٚو، بہٕ چھُس عمر بن خطاب رضی اللہ تعالیٰ عنہ، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ آسان لۄکٕٹ کتھ۔ اور امہِ پتہٕ لٔگِم فرماونہِ محمد عربی صلی اللہ علیہ وسلم، ژٕ کون چھُکھ دۄہے یہِ دروازٕ یَلہٕ ترٛاوان؟ یہِ دروازٕ کیٛازِ چھُکھ نہٕ دۄہے یَلہٕ ترٛاوان؟ فرماوان، بہٕ ییٚلہِ ہُشار گوس، امہِ ساتہٕ اوس مسجد نبوی کیو مینارو نِش بُلند گژھان اذان، اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بہٕ گوس پننِس اُستادس نِش، یُس امہِ ساتہٕ چانسلر اوس مدینہ یونیورسٹی۔ بہٕ گوس أمِس، ووٚنُس، حضرت، مےٚ وُچھ خواب، خوابس منٛز وُچھُم یِتھ کٔنۍ۔ یِم لٔگۍ وننہِ، یارا، راتھ دۄہس چھتھ کۄس عمل کٔرمٕژ، چٲنۍ عمل چھِ قبوٗل کٔرمٕژ پروردگارن۔ اور چانہِ عملہِ سۭتۍ چھِ خۄش گٔمٕتۍ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ہاے میانیو وہابیو، نجدیو، کۄٹو، اسہِ اوس سرمایہِ، ہم نے وہ گنوا دیا۔ أسۍ لٔگۍ مٲدیتس پتہٕ، أسۍ لٔگۍ فتنن پتہٕ، أسۍ لٔگۍ فسادن پتہٕ۔ نتہٕ آسہٕ اسلام چہِ وتہٕ چھِ وٕنکیٚنس تہِ ییٚمہِ دۄہ کھۄتہٕ تابان۔ یُس یہِ توحیٖد چھُنا، توحیٖد، توحیٖد۔ یہِ توحیٖد ووت نہٕ ہنٛگ تہٕ منٛگ اَسہِ نِش۔ اَمہِ خٲطرٕ پیٚیہِ واریاہ سختی برداشت کرنہِ۔ گۄڈٕ رسول رحمتس صلی اللہ علیہ وسلم، پتہٕ سانٮ۪ن اسلافن صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ رب العالمین واتنٲیِن اَسہِ تِہنٛدسٕے نقشہِ قدمس پٮ۪ٹھ، پکنٲیِن اَسہِ پروردگار۔ وآخر دعوانا۔